مقصد فقیٖر میٖرو ولو نوٗرو۔ حضرت میرک شاہ کاشانی رحمت اللہ تعالیٰ علیہ، یہِ چھِ سٲنۍ آن بان شان، یِم چھِ پایہِ بٔڑۍ ولی، یِم چھِ قلندر، یِم چھِ آلِ رسول صلی اللہ علیہ وسلم۔ اتھ منٛز چھُنہٕ نہ کانٛہہ شک تہٕ نہ کرِ کانٛہہ کٔشیٖرِ ہُنٛد انکار۔ یِم زن سانہِ بغٲر بدل مکتبہ فکر چھِ، تِم تہِ چھِ یِمن واریاہ قدر تہٕ احترام کران۔ اور کینٛہہ دۄہ برونٛہہ أکِس مولوٗد مجلس اندر کریاے مےٚ دۄن ترٛٮ۪ن نعت خوانن ہٕنٛز کتھ، یِمن منٛز محمد رجب ڈار صٲب اوس تہٕ بیٚیہِ بذاتِ خۄد قلندرِ زمان حضرت فقیٖرِ ملت میرک شاہ کاشانی رحمت اللہ علیہ۔ یہِ بوٗزِو تُہۍ تہِ وارٕ، تِکیازِ تُہۍ تہِ گٔژھِو امہِ سۭتۍ زٲنیاب۔ تہٕ مےٚ کریاو عرض تتہِ، فقیٖرِ ملتن چھِ یتھ منٛز واریاہ کٔشیٖرِ اندر دیٖنی خدمات انجام دِتمٕتۍ، مگر تِمن سۭتۍ سۭتۍ کوٚر مےٚ عرض، یِمو چھِ پنُن شاعرانہ انداز تہِ پیش کوٚرمُت رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدِس دربارس اندر نعت لیکھۍ لیکھۍ۔ یِہنٛز اکھ مشہوٗر کِتاب چھِ یتھ ناو جامع عرفان چھُ۔ تہٕ وٕنیُک تامتھ چھِ مےٚ پننہِ زندگی یِمن 14 ؤرین وٕچھمٕتۍ زٕے نعت خوان، یِمو الفہٕ پٮ۪ٹھ یہس تانۍ آسہِ ہر کُنہِ حروفِ تہجی ہٕنٛدِ حرفہٕ سۭتۍ رسول نازنینس نعت لیکھمٕتۍ۔ تِمن منٛز چھُ گۄڈٕنیُک حضرت امام اہل سنت الشاہ امام احمد رضا خان فاضل بریلوی رحمت اللہ علیہ، اور دوٚیِم چھِ کٔشیٖرِ ہٕنٛدۍ حضرت میرک شاہ کاشانی رحمت اللہ علیہ۔ مگر 15 منٹن ہٕنٛز کلپ 5، 6 تہٕ 9 سیکنڈن منٛز کٔڑِتھ، یِم شر پسند انسان چھِ کٔشیٖرِ منٛز روزان، یِمن نہٕ یِمو فتنو بغٲر کانٛہہ کٲمٕے روٗز وۄنۍ، یِمن نہٕ امہِ بغٲر کانٛہہ چارہ وارہ چھُ وۄنۍ لگان کینٛہہ، تِمن چھِ میٲنۍ دردمندانہ گُزٲرِش کہِ گۄڈٕ گژھِ کتھ مکمل کٲنٛسہِ ہٕنٛز بوزٕنۍ، پتہٕ گژھِ پیٖرِ پٮ۪ٹھ کھٔسِتھ تٔمِس انسانس متعلق بُرٕ بل ونُن۔ تہٕ دوٚیِم کتھ، اتھ منٛز چھُ اکھ اسہِ اہل سنتُکُے مبلغ ہلال ملک صٲب، تہٕ یِمو 2-3 منٹن اتھ وضاحت یژھے کرٕنۍ، مگر 3 منٹن منٛز وضاحت کٔرِتھ تہِ ہیوٚک نہٕ تٔمۍ ژوٗر لفظس معنی پانہٕ کٔرِتھ کینٛہہ۔ بذاتِ خۄد ووٚن تٔمۍ، فردوس قادریَس چھُنہٕ آمُت وُنہِ یہِ سمجھ کینٛہہ، مگر پانہٕ اگر تۄہہِ سمجھ چھُو آمُت تہٕ تُہۍ کٔرۍزیو امیُک معنی أتھۍ ممبرس پٮ۪ٹھٕے بیان، تاکہِ بہٕ کم علم حقیٖر تہٕ فقیٖر تہِ سمجھٕ ہا۔ تہٕ مگر پنُن واہ واہ تہٕ فین فالوئنگ بڑاونہٕ خٲطرٕ چھُ کٔشیٖرِ منٛز کانٛہہ تہِ چیٖز چلان۔ ییٚتہِ چھنہٕ زبانہِ میانہِ، مےٚ یتھ دیٖزیو معٲفی، مےٚ کٔنٛڈۍ کینٛہہ، ییٚتہِ چھُ کانٛہہ تہِ کُنہِ تہِ ساتہٕ کھسان اتھ سوشل میڈیاہس اور وہ کچھ بھی بک دیتا ہے، بول دیتا ہے۔ مگر بہٕ کرٕ ہا عرض، اور تتھ ویڈیو کلپہِ منٛز چھُ دپان سُہ فردوس قادری ہسا چھُ مےٚ بوے لگان۔ یُس بوے آسہِ، تٔمِس مُتعلق چھا گۄڈٕ سوشل میڈیاہس پٮ۪ٹھ کھسُن کِنہٕ گۄڈٕ چھُ تٔمِس مُتعلق بذاتِ خۄد فون کرُن تٔمِس؟ مےٚ وَن تہٕ حظ یہِ، ژےٚ کیٛازِ چھُتھ یہِ ییٚتٮ۪ن یہِ ووٚنمُت؟ ژےٚ کیٛازِ چھُتھ ییٚتٮ۪ن یہِ کلام کوٚرمُت؟ یا ژےٚ کتہِ کٔنِتھ ییٖژ جسارت تہٕ طاقت کہِ ژےٚ کوٚرُتھ یُتھ کلمہٕ؟ بذاتِ خۄد چھُ گۄڈٕ تٔمِس فون کرُن، ییٚلہِ نہٕ مےٚ تگہِ ہا سُہ سمجھاوُن یا مےٚ تگہِ ہا تٔمِس ونُن، امہِ پتہٕ اگر تِم سوشل میڈیاہس پٮ۪ٹھ یِہن تہٕ میانہِ تالہِ پٮ۪ٹھ تہِ۔ دوٚیِم کتھ، اتھ منٛز چھُ بیٛاکھ اکھ عبدالاحد مخدومی چھُ تٔمِس ناو، تہٕ سُہ تہِ چھُنہٕ کانٛہہ کتھا وتھا یورٕچ سُڑان بوزان باقٕے چیٖز کِہیٖنۍ، اور بنا سمجھے سوچے وہ بھی پتہ نہیں کیا کیا بولتا رہتا ہے۔ تہٕ بہٕ کرٕ عرض تۄہہِ سارنٕے، صوت الاولیاء چھنہٕ صرف اولیاہن ہٕنٛز آوازٕے یوت کینٛہہ، بلکہ یہ محبت اولیاء بھی سکھاتی ہے اور تربیت اولیاء بھی سکھاتی ہے۔ یوٗتاہ صوت الاولیاء منٛز محبت اولیاء چھُ ہیٚچھناونہٕ یِوان، مےٚ چھُنہٕ باسان کٔشیٖرِ منٛز تہٕ ییٚتٮ۪ن چھِ اَسہِ باقٕے مکتب، یِمن اَسہِ تحریٖکن ہٕنٛدۍ تہِ، یِم کرن نہٕ یہِ پانس کُن کینٛہہ۔ بہٕ چھُس پنٕنۍ کتھ کران تہٕ یہِ چھِ مےٚ صرف پنٕنۍ سونٛچ۔ کیٛاہ آسہِ اتھ منٛز باقین ہُنٛد اوپینین یا تِمن عالمن ہٕنٛز کیٛاہ آسہِ راے۔ بہٕ کرٕ عرض، صوت الاولیاء چھِ یتھ کٔشیٖرِ اندر وٕنکٮ۪ن اولیاہن ہٕنٛز اکھ دفاع کرنٕچ تحریٖک، یِہنٛدِ ناموسٕچ اکھ، عزتٕچ اکھ بچاونٕچ تحریٖک۔ اوے کرٕ بہٕ گُزٲرِش، بہٕ چھُس ادنا خادم امیُک، پننٮ۪ن اُستادن نِش تلمُذ حٲصِل کٔرِتھ، ییٚلہِ مےٚ یِم الفاظ اتھ نعتس منٛز وٕچھ، غور کٔرۍزیو تُہۍ یہِ چیٖز کہِ بہٕ ییٚلہِ میٖرک صٲبِ کاشانی سٕنٛدِ دربار کِنۍ چھُس نیران، مےٚ باسان تیٖژ عقیٖدت، تیوٗت احترام تہٕ تیوٗت ادب آسہِ مےٚ وٕچھمُت بیٚیہِ کٲنٛسہِ، یوٗت مےٚ نابکارس یِمن پننٮ۪ن پایہِ بڑٮ۪ن ؤلین ہُنٛد چھُ۔ اور بہٕ چھُس اتھٕ جوٗڑِتھ زٕ گۄڈٕ تتہِ سلام کران، ادٕ چھُس بہٕ تیل بل کُن نیران۔ اور تیل بل پٮ۪ٹھ اگر مےٚ واپس آسہِ یُن سرینگر کُن، ڈل گیٹ کُن، بہٕ چھُس بیٚیہِ اتھٕ جوڑان، سلام کٔرِتھ ادٕ نیران واپس۔ أسۍ چھِ بذاتِ خود زانان اولیاہن ہُنٛد ادب تہِ، اولیاہن ہُنٛد احترام تہِ اور اولیاہن ہٕنٛز عظمت تہِ۔ امہِ پتہٕ کرٕ بہٕ عرض، میون مسلہٕ چھُیی نہٕ خلاف حضرت میرک شاہی کاشانی رحمت اللہ علیہ۔ مےٚ کریو گۄڈے عرض، یا ٲسِو تُہۍ 15 منٹ بوزٕنۍ یِم مےٚ ؤنمٕتۍ چھِ، تیٚلہِ یِیِو تُہۍ سارنٕے لُکن کتھ، تِمن یِمو مےٚ اوترٕ پٮ۪ٹھ فون کوٚر، اسہِ حض گٔے دِل مجروح، اسہِ حض ژھیٚنۍ دِل، اسہِ حض گوٚو یہِ، اسہِ حض گوٚو ہُہ۔ تِمن کرٕ بہٕ گُزٲرِش، ییٚمہِ مولوٗد چہِ مجلس ہٕنٛدِ وساطت تھوڑا بہت ٲسِو گۄڈٕ تُہۍ تہِ تتھ کلامس سنان اور پتہٕ ٲسِو اتھ پٮ۪ٹھ رِ ایکشن کران۔ عرض کرٕ بہٕ گۄڈے، میں نے نہ میرک صاحب کاشانی رحمت اللہ علیہ کے خلاف بولا ہے اور نہ میں نے یہ کہا ہے کہ بہٕ چھُسن نہٕ سُہ ماننٕے، العیاذ باللہ۔ مےٚ چھُ تتھ منٛز صرف یُتُے ووٚنمُت کہِ الفاظ منٛز ہسا گژھِ انتخاب آسُن صحیح اور سُہ لفظ یُس زن رسول خداے سٕنٛدِ خٲطرٕ استعمال کرو، سُہ گژھِ ہتہِ ہتہِ پھِرِ گۄڈٕ تولُن، وُچھُن، ادٕ ہسا گژھِ یہِ یُن اتھ کتابہِ منٛز لیکھنہٕ، اتھ نعتس منٛز لیکھنہٕ۔ یہِ نسا چھُنہٕ پنُن حالٕے یوت أمِس ؤلِیس یا نعت خوانس آسان کینٛہہ کہِ یہِ پرِ کُٹھِس منٛز تہٕ بس، یہِ نیرِ نہٕ نٮ۪بر کینٛہہ۔ نعت یِم تہِ لیکھنہٕ چھِ یِوان، یِم چھِ نٮ۪بر یِوان کڑنہٕ، یِم چھِ نٮ۪برٕ محفلن منٛز یِوان کرنہٕ۔ اور ییٚلہِ کانٛہہ لفظ قابلِ گرفت بنہِ، علماء اس کو کیسے تسلیم کر سکتے ہیں؟ کٔمۍ تام نفرن چھُ لیوٚکھمُت، یہِ نسا چھُنہٕ مفتی کِہیٖنۍ، میں نے کب کہا میں مفتی ہوں؟ تٔمۍ چھُ لیوٚکھمُت، یہِ نسا چھُ مولوی کِہیٖنۍ۔ بہٕ چھُس یورے ونان، بہٕ چھُس نہٕ طالب علم تہِ کِہیٖنۍ، بہٕ چھُس نہٕ کِہیٖنۍ، بہٕ چھُس پنٕنۍ ذات یورے کران پیش۔ نہ چھُس بہٕ مفتی، نہ عالم، نہ مولوی، نہ بدل کانٛہہ۔ البتہ عرض کرٕ بہٕ یورے، ییٚمہِ ساتہٕ کٲنٛسہِ نعت خوان سُنٛد تہِ لفظ نبی کریم علیہ الصلوۃ والسلامن ہٕنٛدِس عزتس، ادبس، احترامس، عظمتس خلاف آسہِ، سُہ لفظ ہٮ۪کون نہٕ أسۍ کٔرِتھ برداشت کینٛہہ۔ بس اتنی سی میری بات ہے۔ نتہٕ ما ونہِ کانٛہہ، بہٕ چھُس تتِچ لژھ تُلان دربارِ کاشانِچ، سۄ چھُس بہٕ پننہِ ٹوپہِ پٮ۪ٹھ تھاوان۔ یِہوٚے چھُ سون ادب تہٕ احترام، یِہوٚے چھِ أسۍ ہیٚچھناوان تہِ۔ البتہ مےٚ چھُ وٕنکیٚنس تہِ پنُن دِل، پنُن وجدان تہٕ پنُن یہِ 14 ؤرین ہُنٛد ہیٚچھمُت تجربہٕ ونناوان کہِ یہِ لفظ ہیٚکہِ ہی نہٕ میرک شاہ کاشانی رحمت اللہ علیہ سُنٛد ٲسِتھ۔ یا تہِ چھِ یہِ کاتبس گٔمٕژ لیکھان لیکھان غلطی، نتہٕ چھِ یہِ پبلِکیشن والٮ۪ن، پبلشرن گٔمٕژ غلطی، نہیں تو الفہٕ پٮ۪ٹھ یہس تام۔ یہِ چھُو تۄہہِ میون چیلنج، جامع عرفان پٔرِہُن تُہۍ سٲری۔ میرک شاہ کاشانین چھُنہٕ جامع عرفانس منٛز اکھ لفظ تہِ سُہ کوٚرمُت استعمال، ییٚمہِ سۭتۍ زن نبی کریم علیہ الصلوۃ والسلامن ہٕنٛدِس ذاتس پٮ۪ٹھ کانٛہہ کتھ یا ذاتس پٮ۪ٹھ اسہِ باسہِ نہ حض یہِ چھُ نُقُص۔ اوے کریو مےٚ عرض تمہِ دۄہ تہِ، تۄہہِ ما بوٗزوٕ سۄ ویڈیو کلپ کِہیٖنۍ؟ تۄہہِ یِم ییٚتٮ۪ن چھِو نفر، تُہۍ بوٗزِو، تُہۍ روٗزِو اتھ گواہ۔ بہٕ چھُس تِمن 15 منٹن منٛز ونان کہِ کانٛہہ لفظ چھُ سُہ آسان یتھ نہٕ تٲویٖل ہٮ۪کو کٔرِتھ کینٛہہ، اور تاویٖل تٔمِس چھُ مردوٗد۔ یہِ چھا مےٚ ووٚنمُت؟ یہِ چھُ قاضی عیاض مالکی رحمت اللہ علیہن ووٚنمُت، الشفا۔ تۄہہِ آسہِ بوٗزمُت بتعریف حقوق المصطفیٰ۔ یہِ چھِ قاضی عیاض مالکی سٕنٛز کِتاب۔ تِم چھِ الشفاہس منٛز فرماوان، یُس لفظ صریح آسہِ، صریح لفظس نسا ہٮ۪کو أسۍ تٲویٖل کٔرِتھٕے۔ اتٮ۪ن اگر تۄہہِ ؤنوٕ دِل نیوٗم ژوٗرِ، اگر اتٮ۪ن تُہۍ ؤنِو آرام نیوٗنم ژوٗرِ، اگر تُہۍ اتٮ۪ن کانٛہہ تہِ لفظ فٹ کٔرِو استعمال، کبھی اس لفظ کو، چور والے لفظ کو یہاں پر استعمال نہیں کر سکتے ہیں۔ تہٕ ٲخٕر کتھ کرٕ بہٕ عرض بیٚیہِ تُہنٛدِس دربارس منٛز ادبن احترامن، نعت خوانن چھِ مےٚ گُزٲرِش، یِم زن از چھِ نعت لیکھان یا یِمو لیکھمٕتۍ چھِ، تِمن ہُنٛد چھِ مےٚ گُزٲرِش کہِ الفاظن ہُنٛد چُناو ٲسۍزیو کران سُے یُس زن رسول رحمتن ہٕنٛدِس شایانِ شانس آسہِ۔ اگر ہلال صٲب بوزان آسہِ، عبدالاحد مخدومی صٲب بوزان آسہِ یا بدل کانٛہہ صٲب بوزان آسہِ، تِمن ونہٕ بہٕ، کیٛاہ تۄہہِ چھےٚ نا سورہ بقرہٕچ آیت نمبر 104 وٕنۍ پٔرمٕژٕے؟ ربِ کعبہن کوٚر بیان، یا یا ایھا الذین آمنوا لا تقولوا راعنا۔ اے ایمان والیو، راعنا ٲسۍزیو نہٕ وننٕے، وقولوا انظرنا، وۄنۍ ٲسۍزیو ونان انظرنا۔ تَلہٕ سا اتھ پٔرِو تفسیٖر، بہٕ پرٕ پانٛژن محقق مفسرن ہُنٛد امہِ حال تفسیٖر۔ تفسیٖر قرطبی اگر تۄہہِ گرِ آسہِ پٔرِو، تفسیٖر ابن عباس اگر تۄہہِ گرِ آسہِ پٔرِو، تفسیٖر جلالین اگر تۄہہِ آسہِ گرِ پٔرِو، تفسیٖر مظہری اگر تۄہہِ آسہِ گرِ پٔرِو، مفردات القرآن اگر آسہِ پٔرِو، اگر تۄہہِ نِش آسہِ آسان لفظن منٛز دعوت اسلامی مفتی صٲبُن تفسیٖر، تفسیٖر صراط الجنان، اگر یہِ آسہِ گرِ، یہِ پٔرِو۔ تُہۍ کیٛازِ چھِو صرف آسان پیٖڑٮ۪ن پٮ۪ٹھٕے یوت کھٔسِتھ؟ نہ آپ کو آپ کی پتہ ہوتی ہے، نہ آپ کو دین کی خبر ہوتی ہے۔ تھوڑا بہت پٔرِو تہِ، لیکھِو تہِ۔ آپ سنو، اللہ نے صحابہ کو روکا ہے، صحابہ کو۔ میں نے تو ایک ولی کی بات کی تھی، صحابہ کو میرے اللہ نے روکا اور یہ کہہ کر روکا کہ آج کے بعد میرے نبی کو راعنا مت کہنا۔ نتہٕ اگر تُہۍ راعناہس ؤنِو، یہِ چھُ زُو معنی لفظ، اتھ چھِ زٕ معنی۔ اکھ چھُ راعناہس معنی، اسہِ کُن کر حض نظرِ کرم۔ بیاکھ ییٚلہِ یِم یہوٗدۍ ٲسۍ اتھ پران، یِم ٲسۍ دپان راعینا، اور راعینا معنی گوٚو چرواہا، پۄہل۔ امیُک معنی گوٚو احمق، امیُک معنی گوٚو بیوقوف۔ اتھ چھُ واریاہ معنی یِمو کٔڑمٕتۍ۔ ٲخٕر کتھ کرٕ بہٕ عرض، اتھ تمام اتھ معنہس منٛز یہِ یِمو لیوٚکھمُت چھُ، ییٚلہِ یہِ بوٗز حضرت سعد بن معاذ رضی اللہ عنہ کرن بیان، دپان ییٚمہِ ساتہٕ مےٚ یہِ بوٗز کہ اگر ہسا از بعد کٲنٛسہِ راعینا ووٚنوٕ، تٔمِس ہسا چھو خۄداے سٕنٛز لعنت، بیٚیہِ ہسا ژٹہٕ بہٕ تٔمِس پانس برونٛہہ کنہِ کلہٕ۔ از بعد ٲسۍزیو نہٕ راعینا ونان کینٛہہ۔ یُتھُے یہِ کتھ یہوٗدیو بوٗز، یہوٗدیو ؤتھۍ واپس، دوٚپُس، یہِ أسۍ ونان، تی چھُو تُہۍ تہِ ونان۔ ییٚلہِ سون ونُن گوٚو غلط، تُہُنٛد کیٛازِ چھُ صحیح؟ یہِ آو دربارِ رسول کائنات صلی اللہ علیہ وسلم۔ عرض کوٚرُن، نبی، یِم حض ونان یہوٗدۍ، أسۍ تہِ چھِ تی ونان، یہِ تُہۍ ونان۔ أتھۍ پٮ۪ٹھ گٔے سورہ بقرہ آیت نمبر 104 نٲزِل۔ دوٚپنکھ، یہوٗدۍ چھِ اتھ معنی ژاران بدل، مگر او میانیو یارو، از بعد چھُ رۄب تۄہہِ تہِ ونان، یہِ کتھ ٲسۍزیو نہٕ تُہۍ کران کینٛہہ، یہِ راعینا ٲسۍزیو نہٕ ونان کینٛہہ۔ وۄنۍ کیٛاہ حض ونو؟ دوٚپُن، وۄنۍ ٲسۍزیو انظرنا ونان۔ یعنی انظرناہس چھُنہٕ بیٛاکھ معنی ہٕے، اتھ چھُ اکے معنی، اسہِ کُن کر حض نظر۔ یہِ لفظ ون حض دۄیہِ لٹہِ۔ اسہِ نہ حض بوٗز سیوٚد کینٛہہ، یہِ ون حض سیوٚد یا رسول اللہ۔ ییٚلہِ یہِ ادب، ییٚلہِ یہِ احترام رۄب ہیٚچھنایہِ صحابن، أسۍ ہے چھِ گداگر، أسۍ ہے چھِ غلام، أسۍ ہے چھِ نبی کریم علیہ الصلوۃ والسلامس ونان، سُہ چھُ سون سرُک تاج، سُہ چھُ سانہِ دِلُک قرار، سُہ چھُ سانٮ۪ن چشمن ہُنٛد گاش۔ اوے ٲسۍزیو نہٕ حسدٕ کِس بُنیادس پٮ۪ٹھ صوت الاولیاہس پٮ۪ٹھ واتان کینٛہہ، معاف کٔرۍزیو مےٚ، حسدٕ کِس بُنیادس پٮ۪ٹھ ٲسۍزیو نہٕ سٲنِس صوت الاولیاہس پٮ۪ٹھ واتان کینٛہہ۔ بہٕ کرٕ بیٚیہِ گُزٲرِش تۄہہِ سارنٕے، یِم زن کٔشیٖرِ منٛز روزن وٲلۍ چھِ اور جنہوں نے اس کو سنا یا آپ کو سمجھ نہ آیا، تیٚلہِ چھِ تُہنٛدِ سمجھٕچ کٔمی، تُہۍ سمجھزیو سُہ بیٚیہِ۔ بہٕ چھُس بیٚیہِ عرض کران، ژوٗرس چھُنہٕ کٕہٕنۍ تٲویٖل، کٕہٕنۍ۔ یہِ چھُ ژوٗر، یہِ چھُ ژوٗرٕے۔ چاہے تُہۍ ؤنۍتو دِل نیوٗ نا ژوٗرِ، تُہۍ ؤنۍتو کانٛہہ چیٖز نیوٗ نا ژوٗرِ، اگر تُہۍ لُغوی اعتبار آسہِ بوزُن، بہٕ کرٕ عرض، لُغوی اعتبار کیٛاہ چھُ ژوٗرس معنی؟ پتہٕ ؤنۍزیو مےٚ تیٚلہِ، اتھ معنہس منٛز ہٮ۪کوا أسۍ نبی کریم علیہ الصلوۃ والسلامن ہُنٛد یہِ نامِ پاک أنِتھ؟ اگر تۄہہِ منٛز آسہِ کٲنٛسہِ پتہ، ژوٗرُک لُغوی معنی چھُ پوشیدہ طور پر آنکھ بچا کر کسی دوسرے کی کوئی چیز لے لینا۔ یہِ ہیٚکیٛاہ نبی کٔرِتھ صلی اللہ علیہ وسلم؟ اصطلاحی تعریف اگر ؤنِو، شریعت کی اصطلاح میں گناہ لازم ہونے کے حق میں تو چوری کی یہی تعریف ہے کہ مکلف شخص کا دوسرے کا مال چھپا کر ناحق طریقے سے لے لینا، چاہے نصاب سرقہ کی مقدار کے برابر ہو یا نہ ہو، لیکن چوری کی شرعی سزا حد سرقہ جاری ہونے کے لیے چوری کی تعریف میں درج ذیل شرائط و قیود کا اضافہ کیا جاتا ہے۔ ژوٗرس چھُ اکے معنی، ژوٗر، بس، اتھ نیرِ نہٕ کٕہٕنۍ معنی۔ البتہ مےٚ چھِ گُزٲرِش تۄہہِ سارنٕے، اتٮ۪ن چھُس بہٕ پران، زُلے چھمنو، شِلے نیوٗتھم۔ زُلے چھمنا گوٚو، مےٚ نسا چھِ نِندرٕے، مےٚ نسا چھُ آرامٕے۔ شِلے نیوٗتھم گوٚو، ژےٚ ہسا نیوٗتھ میون دِل۔ ژوٗر لفظ ہٮ۪کو نہٕ أسۍ رسول نازنین صلی اللہ علیہ وسلمس خٲطرٕ استعمال کٔرِتھ کینٛہہ۔ بہٕ کرٕ بیٚیہِ گُزٲرِش، بہٕ چھُس نہٕ یوٗت، چھَنہٕ مےٚ فرصت کینٛہہ کہِ بہٕ ہٮ۪مہٕ پتہٕ کٲنٛسہِ ویٖڈیوَس واپس جواب دِنہِ۔ ییٖژاہ چھَنہٕ مےٚ فرصتٕے کہِ بہٕ کرٕ کٲنٛسہِ ہِنٛزِ کتھِ پتہٕ واپس بیٚیہِ رِیَکشَن۔ البتہ عرض کرٕ بہٕ، اگر ہلال ملک صٲب آسہِ بوزان یا عبدالاحد مخدومی صٲب آسہِ بوزان یا کانٛہہ تہِ سُہ صاحب ییٚمۍ یہِ شیئر کوٚر، فاروٲڈ کوٚر، تٔمِس کرٕ ہا بہٕ عرض، مےٚ دِ ژٕ مےٚ نِش یِتھ یہِ، مےٚ دِ اتھ ژوٗرس ژٕ معنی کٔڑِتھ۔ اگر ژےٚ سُہ معنی کوٚرُتھ، ییٚمہِ سۭتۍ بہٕ قٲیِل گژھٕ، یا کانٛہہ تہِ مُفتی کٔشیٖرِ ہُنٛد اہل سُنّہ شرعی کونسلٕکۍ مُفتی، اگر تِمو منٛز ژےٚ کٲنٛسہِ ووٚنُے اتٮ۪ن یہِ ژوٗرُک لفظ، تہٕ بہٕ چھُس تمہِ ساتہٕ بالکل، بہٕ ہٮ۪مہٕ معٲفی، بہٕ کرٕ معذرت سان پیش کہِ مےٚ حض گٔے غلطی۔ نتہٕ چھُ تمام مُفتین مےٚ یِمن دۄہن فون کٔرِتھ ووٚنمُت، تِمن سۭتۍ مُلاقات کٔرِتھ ووٚنمُت کہِ کیٛاہ ژوٗر لفظ ہٮ۪کوا کُنہِ تہِ جایہِ نبی کریٖمس خٲطرٕ استعمال کٔرِتھ؟ تِمو کوٚر انکار، نہ حض، یہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ البتہ وۄنۍ چھُ گُزٲرِش، میانہِ تیز واز پرنہٕ سۭتۍ یا خطاب کرنہٕ سۭتۍ ما آسہِ کٲنٛسہِ میرک شاہ کاشانی رحمت اللہ تعالیٰ علیہ سٕنٛدٮ۪ن مُریٖدن، متوسلینن، مانن والٮ۪ن، محبن، تِمن ما آسہِ دِلس لوٚگمُت امہِ حالہٕ چوٹ، تتھ چھُس بہٕ منٛگان معٲفی۔ مگر ژوٗر لفظس منٛز چھُ وٕنکٮ۪ن تہِ میون سُے موقف، ژوٗر ہٮ۪کو نہٕ نبی کریم علیہ السلامس لیکھِتھ کینٛہہ۔ تِمن تِمن ہٮ۪کہٕ بہٕ معذرت کٔرِتھ، یِمن یِمن امہِ سۭتۍ بِچارن تھوڑا بہت دِلس آسہِ تکلیف لوٚگمُت، تِکیازِ مےٚ چھُ ووٚنمُت تتٮ۪ن میرک شاہ کاشانی ٲسۍتن یا امہِ کھۄتہٕ بوٚڑ ولی ٲسۍتن، مگر مےٚ چھُنہٕ تتھ منٛز، تتھ چھُ مےٚ واللہ باللہ تاللہ، مےٚ چھُنہٕ تتھ منٛز یہِ ذرہ برابر تہِ سونٛچ کہِ بہٕ چھُس اتٮ۪ن کران کانٛہہ بے ادبی۔ بہٕ چھُس صرف ونان، چور والا لفظ رسول اللہ صلی اللہ علیہ وسلم کے لیے استعمال نہیں کر سکتے ہیں۔ مےٚ کٔرۍ پانٛژھ تفسیٖر بیان، اگر تُہۍ یِم پانٛژھ پٔرِہوکھ، یِموٕے پانٛژو تفسیٖرو منٛز ہیٚکِو تُہۍ یہِ پٔرِتھ، سُہ لفظ یتھ معنی آسہِ نُقصُک یا بے ادبی تہٕ احترامس منٛز خللُک، سُہ ہٮ۪کو نہٕ حضوٗرن خٲطرٕ استعمال کٔرِتھ کینٛہہ۔ شریعت نے تو اس شخص کو قتل کرنے کی اجازت دی ہے اور اس شخص پر تکفیر کا معنی شریعت نے نکالا ہے۔ اوے کر بہٕ گُزٲرِش تۄہہِ سارنٕے، تِمن چھم ادبن گُزٲرِش، سارنٕے کاشانیہ دربار یِم تہِ چھِ اَسہِ، یہِ چھِ میٲنۍ رِکویسٹ تِمن، رِکویسٹ کہِ یۄس نٔو مطبوعہ نیرِ، مےٚ ووٚنوٕ گۄڈے، یہِ آسہِ نہٕ میرک صٲبِ کاشانی رحمت اللہ علیہ سُنٛد لفظ کینٛہہ۔ یۄس نٔو مطبوعہ نیرِ، نٔو کِتاب تُہۍ چھٲپِو جامع عرفانٕچ، ژوٗرٕ بدلہٕ کٔرۍزیوس کانٛہہ سُہ لفظ استعمال یُس زن رسول رحمتن ہٕنٛدِس شایانِ شانس آسہِ، اور تمہِ سۭتۍ ہیٚکہِ نہٕ حضوٗرن ہٕنٛدِس اتھ ذاتس، عظمتس، ادبس تہٕ احترامس منٛز خلل وٲتِتھ کینٛہہ، تِکیازِ سون جان، سون ایمان چھُ حضرت محمد عربی صلی اللہ علیہ وسلم۔ تہٕ ٲخٕر کتھ کرٕ بہٕ عرض، یِم از نٔے نٔے نعت خوان چھِ، تِمن تہِ کرٕ بہٕ گُزٲرِش، تِکیازِ مٔنٛزۍ چھِ کیٛاہ کیٛاہ، کیٛاہ کیٛاہ تِم نِوان لیکھِتھ، حتیٰ کہِ اتھ پٮ۪ٹھ اوس اتھ ویڈیو کلپہِ منٛز کٔمۍ تام لیوٗکھمُت، یہِ ہسا اوس پانہٕ پران اکہِ دۄہ تھوٚکمُت، اما سُہ تھوٚکمُت آسہِ ما، ناپاک چشمن باسہِ ما، یہِ ہسا اوس یہِ پانہٕ پران۔ ییٚمہِ دۄہ مےٚ اتھ پنٕنۍ اُستادن مفتی الفت رضا مصباحی صٲبن پانہٕ کوٚر امہِ حالہٕ فون کٔرِتھ، گوٚبرا، یہِ ٲسۍ نہٕ پران کینٛہہ، تمہِ دۄہ پٮ۪ٹھ دِیِو نہٕ تُہۍ از تامتھ ثٲبت کٔرِتھ کہِ مےٚ آسہِ یہِ نعت پوٚرمُت۔ ییٚمہِ ساتہٕ اسہِ پنٕنۍ اُستاد یتھ نعتس یا پنٕنۍ اُستاد ییٚمہِ ساتہٕ رہبری کرن، اسہِ چھُ سُہ مانُن۔ مےٚ کریاو اصل تتٮ۪ن عرض محمد رجب ڈار صٲبس کہِ فریب لفظ تہٕ بے خبر روٗدُس تہٕ مسا ژوٗرے ژوٚلُم، یِم ہسا چھِ نبی کریمن ہٕنٛدِس شانس خلاف۔ حتیٰ کہِ تٔمۍ کٔر اتھ پٮ۪ٹھ مےٚ سۭتۍ کتھ تہِ، تِمن ووٚن مےٚ کتھِ منٛز تہِ یِہوٚے، مےٚ دوٚپُکھ، أسۍ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ تِم ؤتھۍ تورٕ واپس، کیٛاہ رۄب چھُنا ونان نبی پاکس ضال، گمراہ، العیاذ باللہ؟ خدایس تہٕ نبیس چھُ پانہٕ معاملہٕ الگ، بندن تہٕ نبی یا اُمتین تہٕ نبیس چھُ پنُن الگ۔ کیٛاہ ہیٚکہِ رۄب، ہیٚکہِ پننٮ۪ن انبیاہن تنبیہ تہِ کٔرِتھ؟ کیٛازِ خدا چھُ تِمن خالق تہٕ مالک، مگر أسۍ ہے چھِ غلامو اندر، اسہِ پزن تِمے الفاظ استعمال کرٕنۍ رسول نازنین صلی اللہ علیہ وسلمن ہٕنٛدِس امہِ حالہٕ شانس منٛز، یۄس مےٚ کرے عرض، تۄہہِ ما آسہِ یاد روٗدمُت، ییٚلہِ صحابن رُکایہِ اکھ لفظ وننس رۄب، ییٚمہِ سۭتۍ نبی کریمن ہٕنٛز آسہِ شانس منٛز یِوان گُستٲخی کرنہٕ، تیٚلہِ پزِ سانٮ۪ن نعت خوانن تہِ تھوڑا بہت حساس اتھ معاملس منٛز روزُن۔ سُے لفظ کرن استعمال یتھ کرِ خدا تہِ تسلیم، نبی تہِ تسلیم، تہٕ بیٚیہِ آسن سٲری نعت خوان تہِ لولہٕ سان، محبت سان امہِ حالہٕ للناوان۔ ٲخری عرض چھُ میون، مےٚ چھُ پتہ وٕنکٮ۪ن گوٚو لیٹ واریاہ۔ ٲخری عرض چھُ میون تۄہہِ، یِم تہِ یہِ ویڈیو وٕچھان آسن، گۄڈٕ ٲسۍزیو مکمل طور تتھ کتھِ پٮ۪ٹھ غور خوض کران، مکمل۔ اما أمِس نفرٕ سٕنٛز کتھ ما آسہِ کُنہِ حدس تام صحیح؟ پتہٕ ٲسۍزیو سوشل میڈیاہن کھسان، پتہٕ ٲسۍزیو یِمن پٮ۪ٹھ، پیٖڈن پٮ۪ٹھ کھسان، پتہٕ ٲسۍزیو یہِ باقٕے بکواس کیٛاہ آسِوٕ کرُن، یہِ ٲسۍزیو تمہِ پتہٕ کران، گۄڈٕ ٲسۍزیو بوزان۔ تہٕ بیٚیہِ کرہو بہٕ عرض، ییٚمہِ تحریٖکُک بہٕ ادنا خٲدِم تہٕ نابکار چھُس، تتھ تحریٖکس منٛز چھِ اسہِ ادب لۄکٹٮ۪ن بچن ہُنٛد ہیٚچھناوان، ولیوں کی بات نہیں۔ لۄکٕٹٮ۪ن بچن کیٛاہ گوٚو؟ سفید ریش بزرگن ہُنٛد، ولیوں کی بات نہیں۔ بیٚیہِ کرہو بہٕ عرض، مےٚ ووٚنوٕ تنہٕ تہِ، کاشانی دربارٕکۍ چھِ أسۍ غلام، ہوٗنۍ۔ اگر تُہۍ ؤنِو، أسۍ چھِ تتِچ میٚژ پننٮ۪ن عمامن، پننٮ۪ن ٹوپٮ۪ن پٮ۪ٹھ تھاونہٕ خٲطرٕ تیار، مگر مےٚ کریاے نہٕ کاشانی دربار کِس میرک شاہ کاشانیس انکار کینٛہہ۔ تو لوگوں نے پتہ نہیں اس کو کیا کیا بنایا۔ میں نے صرف اتنا کہا تھا کہ ژوٗر لفظ ہٮ۪کو نہٕ أسۍ اتٮ۪ن استعمال کٔرِتھ کینٛہہ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اسہِ تہِ تھٲیِن سلامت، تہٕ بیٚیہِ دِیِن لُکن، عوامِ اہل سنتس سمجھنُک توفیق۔ تھوڑا بہت یہِ انتشار، یہِ فتنہٕ، یہِ باقٕے چیٖز، یہِ ما ٲسِو تُلان کینٛہہ، یِمو فتنو بغٲر کٔرِو کٲم، دِلہٕ سان کٔرِو کٲم، تہٕ اللہ تعالیٰ کرِ تۄہہِ تہِ ہدایت، اسہِ تہِ ہدایت، یتھ سٲرسٕے جماعتس تہٕ یتھ خانس تہِ ہدایت۔ ولما